الدنيا كي ندعو إلى الله، لننشر الخير في الكون الذي حار، ونرسل العطر من کیٛاہ کران؟ ہیلو۔ ہیلو چھا کرُن کِنہٕ السلام علیکم؟ السلام علیکم ورحمۃ اللہ۔ دوٚپنس، نہ، اسہِ چھُ ہیلو معاشرٕ پسند، اسہِ چھُ گُڈ مارننگ معاشرٕ پسند، اسہِ چھُ گُڈ ایوننگ تہٕ گُڈ آفٹرنون معاشرٕ پسند۔ یتھ علامہ اقبالن کرتاوُن، تۄہہِ چھُو شعر لیوٗکھمُت، ہو کہِ، گلا تو گھونٹ دیا ہے اہلِ مدرسہ نے تیرا، گلا تو گھونٹ دیا ہے اہلِ مدرسہ نے تیرا۔ ہتان فزکس، کیمسٹری، اگر نہٕ تربیت ٲسٕے اولادس، کیمسٹری تہٕ فزکسٕے یوت پرنووُتھ، أمۍ چھُ أمِس ہیٚٹچِر دیُتمُت کالجن۔ أمۍ یونیورسٹی چھُ چٲنِس بچس ہیٚٹچِر، أمۍ مڈل سکوٗلن تہٕ ہاے سکوٗلن چھُ چٲنِس بچس ہیٚٹچِر، مگر کیُتھ ہیٚٹچِر؟ گلا تو گھونٹ دیا ہے اہلِ مدرسہ نے تیرا، کہاں سے آئے گی صدائے لا الہ۔ أمۍ چھُ تیُتھ ہیٚٹچِر دیُتمُت أمۍ سٕنٛدِ، ییٚمہِ حلقہٕ منٛز چھِ سارے آواز۔